خدمت۔ نبی علیہ السلامو فرمووُس، ژٕ کر ساروی کھۄتہٕ زیادٕ خدمت، ساروی کھۄتہٕ زیادٕ حسنِ سلوک پننہِ ماجہِ سۭتۍ۔ أمۍ کوٚر عرض امہِ پتہٕ، فرمووُس پننہِ ماجہِ سۭتۍ۔ أمۍ کوٚر عرض امہِ پتہٕ، فرمووُس پننہِ ماجہِ سۭتۍ۔ ژوٗرمہِ پھِرِ کوٚرُن عرض، امہِ پتہٕ فرمووُس پننِس مٲلِس سۭتۍ۔ گوٚو بحیثیت موج اسلامن خاتوٗنہِ مردٕ سٕنٛدِ کھۄتہٕ زیادٕ حق دِتمٕتۍ۔ ماجہِ ترٛےٚ حق، مٲلِس اَکوے حق۔ اسلامن چھُ خواتیٖنن ہُنٛد مرتبہٕ بُلند کوٚرمُت۔ بحیثیت موج أمِس ترٛےٚ حق، مٲلِس اَکوے حق۔ بحیثیت موج أمۍ سٕنٛدٮ۪ن کھۄرن تل چھُ، أمۍ سٕنٛدٮ۪ن کھۄرن تل چھُ جنت، اور جنت شُبہِ تہِ پزے أمۍ سٕنٛدٮ۪ن کھۄرن تل۔ کیازِ سورہ لقمانس منٛز چھُ رۄب فرماوان، یہِ موج چھِ تکلیفن پٮ۪ٹھ تکلیف کران برداشت۔ گۄڈٕ چھِ 9 رٮ۪تن تۄہہِ شِکمس منٛز للناوان، یہِ تہِ چھُ أمِس بوٚڑ اکھ تکلیف آسان۔ ییٚتہِ چھُنہٕ انسان 2 کِلوٗ اتھس کٮ۪تھ ہٮ۪کان تُلِتھ، اگر بازرٕ پٮ۪ٹھ گرٕ آسہِ۔ یہِ چھُ آٹوٗ رٹان یا گاڑِ منٛز انان، دپان اتھٕ تھوٚک، تھکاوٹ گٔے۔ أسۍ چھِ 9 رٮ۪تن ماجہِ ہٕنٛدٮ۪ن شِکمن منٛز آسان۔ یہِ موج چھِ سون یہِ وزن برداشت کران، سون یہِ بار برداشت کران۔ یوٚت گژھِ، أسۍ چھِ سۭتۍ سۭتۍ ماجہِ آسان۔ یہِ چھِ قدم تہِ لٔدۍ تُلان، یہِ چھِ کھٮ۪وان تہِ تی یہِ ژےٚ وَیی، یہِ چھِ چٮ۪وان تہِ تی یہِ ژےٚ موٲفِق آسہِ۔ یہِ چھِ پرہیزس پٮ۪ٹھ روزان۔ أمِس چھُ دِل کران، بہٕ کھٮ۪مہٕ ہا پھلٲنۍ سبزی آز۔ أمِس چھُ ڈاکٹرن منع آسان کوٚرمُت، ہیٚککھ نہٕ کھٮ۪تھ کینٛہہ۔ أمِس چھُ شوق گژھان، بہٕ کھٮ۪مہٕ ہا پھلٲنۍ چیٖز آز۔ حالانکہ بٮ۪مار چھَنہٕ، صرف احتیاطاً چانہِ باپتھ، میانہِ باپتھ یہِ موج سورُے کران برداشت۔ اور امہِ پتہٕ ییٚلہِ ژٕ زٮ۪وان چھُکھ، پتہٕ چھے پننہِ سیٖنہٕ دۄد تہِ چاوان۔ یہِ چھُ پنُن بتہٕ أتھی تھاوان، گۄڈٕ چھے ژےٚ دۄد دِوان۔ یہِ چھُ چون آلو بوٗزِتھ پنٕنۍ بۄچھِ مٔشرٲوِتھ دستارخانس پٮ۪ٹھ أتی تھاوان پنُن کھٮ۪نہٕ بانہٕ۔ اتھٕ پٔڑراوان، ژٕ چھُکھ بیدار آسان گوٚمُت، یہِ چھُ لاران لاران گژھان، گۄڈٕ چھے ژےٚ سیر کران۔ یہِ چھِ موج۔ اور أمِس ماجہِ ہٕنٛز عظمت چھِ سٮ۪ٹھاہ زیادٕ اسلامن بیان کٔرمٕژ۔ مےٚ کوٚر عرض، اسلامن چھُ خاتوٗنن ہُنٛد مقام تہٕ مرتبہٕ واریاہ بُلند کوٚرمُت، خصوٗصاً ییٚلہِ یہِ موج آسہِ۔ پنٕنۍ موج کتہِ بنہِ؟ اسہِ زن چھُنہٕ پننٮ۪ن ماجن ہُنٛد احساس۔ یہِ ووٚن اوترٕ سابق صدر محترمن أکِس مجلسہِ اندر، دوٚپُن، مےٚ ہسا پوٚر یہِ کتہِ تام۔ أکِس بچس گُزرے لۄکچارس منٛز موج۔ أکِس بچس گُزرے لۄکچارس منٛزٕے موج۔ پتہٕ یُس أمِس مول اوس، أمۍ کوٚر دوٚیِم نکاح۔ وۄنۍ گُزریو ؤری، 2 ؤری۔ اکہِ دۄہ دوٚپ أمۍ مٲلۍ، بہٕ پرٛژھٕ ہا أمِس پننِس بچس، یُس مےٚ گۄڈٕنِچ خاندارنہِ ہُنٛد چھُ، أمِس پرٛژھٕ ہا بہٕ، یہِ موج چھےٚ یا دوٚیِم واتان تہِ کِنہٕ کِہیٖنۍ؟ أمۍ اوٚن یہِ بچہٕ بُلٲوِتھ، دوٚپنَس، گوٚبرا، مےٚ وَن، گۄڈٕنِچ موج ٲس یا اصل کِنہٕ دوٚیِم موج چھےٚ اصل؟ أمِس بچس پھوٚر نہٕ کِہیٖنۍ جواب۔ تہٕ بہرحال اڑکے زیٚوِ ووٚنُن پننِس مٲلِس، دوٚپنس، ابا جان، گۄڈٕنِچ ماجہِ تہٕ دوٚیمہِ ماجہِ باسے مےٚ اکھ بٔڑ فرق۔ ییٚمۍ دوٚپ، خبر کیٛاہ فرق آسہِ؟ دوٚپنس، کیٛاہ فرق باسے؟ دوٚپنس، گۄڈٕنِچ موج یۄس مےٚ ٲس، سۄ ٲس اپُز ونان۔ یۄس یہِ میٲنۍ دوٚیِم موج چھِ، یہِ چھِ پوٚزُے ہوت ونان۔ یہِ گوٚو حیران۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، ییٚلہِ بہٕ لۄکچارس منٛز اوسُس تٔمِس گۄڈٕنِچ ماجہِ ونان، بہٕ کھٮ۪مے نہٕ، بہٕ کرے نہٕ پھلٲنۍ کٲم کِہیٖنۍ، سۄ ٲس دپان، بہٕ دِمے نہٕ بتہٕ۔ مگر پتہٕ ٲس مےٚ بُلٲوِتھ انان تہٕ مےٚ ٲس بتہٕ شیران۔ سۄ ٲس دپان، اگر پھلٲنۍ خرفکی کٔرٕتھ، شرارت کٔرٕتھ، گرٕ دِمے نہٕ اژنہٕ کینٛہہ۔ مگر پتہٕ ییٚلہِ نہٕ بہٕ پہرس کھنڈس اژان اوسُس، سۄ ٲس مےٚ ژھانڈان تہٕ امہِ پتہٕ ٲسٕم گرٕ تہِ۔ یہِ دوٚیِم موج چھِ ونان مےٚ، بہٕ دِمے نہٕ بتہٕ، پتہٕ چھَم نہٕ دِوانٕے۔ یہِ چھَم ونان، بہٕ دِمے نہٕ گرٕ اژنَے، پتہٕ چھَم نہٕ پزے گرٕ دِوان اژنہٕ۔ دوٚپنس، مےٚ چھُ باسان، گۄڈٕنِچ موج ٲس اپزیٲر، یہِ دوٚیِم موج چھِ صرف پوٚز ونان، یہِ چھَنہٕ اپُز ونان۔ مٲلِس ژٔج اوٚش ددرایہِ نیٖرِتھ۔ دوٚپنس، یۄس گۄڈٕنِچ موج ٲس، سۄے ٲس یہِ ہمدرد۔ تٔمِس اوس نہٕ یہِ برداشت کہِ ژٕ روزکھ فاقہٕ، ژٕ روزکھ نٮ۪بر۔ تٔمِس اوس نہٕ دِلہٕ یہِ یژھان کینٛہہ۔ سۄے ٲسٕے گوٚبرا ہمدرد موج۔ یہِ چھے نہٕ ہمدرد موج، یہِ چھے نہٕ ہمدرد موج کینٛہہ۔ سۄ ٲس ہمدرد موج۔ اسلامن دیُت أمِس خاتوٗنہِ مقام، پتہٕ ییٚلہِ یہِ موج آسہِ، أمۍ سُنٛد مقام چھُ سٮ۪ٹھاہ زیادٕ تھوٚد۔